چپس چپس پر فوجی جمال آش بنکر آسن واچ ٹاور آسن بیریکیڈ آسن اس بچان چیسلش شہروں مز نیران چیم پچ گامن کن گسا دی علاقن کن گسا یم تک مسائل چھ مشکلات چھ تمک سوری اس بنیاد چھ سو چھ ہائی فوجی جمال کس حکومت کون اختیارات کس ایڈمنسٹریشن یہ چھنا حقیقت کہ یہ چھو اکوئی سورس آف سٹرینتھ ہندوستانس سوچس پانی یہ ہے ملٹری کنسنٹریشن اچھ ملٹری کنسنٹریشن کس بنیاد اس پیچھے کچھ یوان دباؤ یہ کہ ہر کوئی عملی یوان کانت کا لباس وائل لائن لاگن انتخابات ہند لباس جمہوریت ڈیموکریسی کس اتنے چھ کس کا نہیں اجازت اتنے چھن اچھ پنن جائز مطالبات احساسات جذبات تمن کا کن طریقہ تمن اظہار اجازت تھی کم جمہوریت کت کر تھی وچو ستجی پہ آج تام یم تہ حکومت بنے پانچ پانچ ورس پروفیسر صاحب ونان یہ پانچ پانچ وری گئی ہندوستان دباؤ ہندوستان آکوپیشن گو زیادہ زیادہ مضبوط تھی وچو الیکشن 47 پہ آج تام سن وسائل تھی کن فوج فوج ان کے حوالہ یہ زن یہ کن حدس تام کہ اس لاز کہ اختیارات یم تک ہندوستان حوال فوج اونک یور کس کن آو کیا آو سو سوری تھی پتہ تاریخ